وۄنۍ چھُ اَسہِ next heterotrophic nutrition in case of human beings۔ یعنی اِنسانَس منٛز کَمہِ قٕسمٕچ ہیٹروٹرافِک نیوٗٹرِشَن چھےٚ گژھان؟ یُس یہِ اِنسان چھُ، تۄہہِ گۄڈٕ چھُ ٹایم واریاہ کٔژ؟ 10 مِنَٹ۔ ہیٹروٹرافِک نیوٗٹرِشَن یۄس اِنسانَس منٛز آسان چھِ، توٚرا فِکرِ؟ أمِس منٛز چھُ ہولوزویِک موڈ آف نیوٗٹرِشَن، یُس مےٚ تۄہہِ اوترَے ووٚنمُت۔ چھا ٹھیٖک؟ اِنسان تہِ چھُ ہاوان ہیٹروٹرافِک موڈ آف نیوٗٹرِشَنَس منٛز کۄس ہِش؟ Holozoic mode of nutrition. یہِ نیوٗٹرِشَن اگر یہِ ہولوزویِک ہاوان چھُ، مطلب گوٚو یہِ چھُ کھٮ۪وان سالِڈ فُڈ، بیٚیہِ چھُ ہاوان اِنجَسشَن، ڈایجَسشَن، توٚرا فِکرِ؟ ایبزارپشن، ایسِملیشن تہٕ ایجیشن پروسیس۔ چھا ٹھیٖک؟ وۄنۍ کیٛاہ چھُ تیٚلہِ اَسہِ آز پَرُن پوٗرٕ پٲٹھۍ؟ Nutrition in human beings. چھا ٹھیٖک؟ ہیوٗمَن بیٖنٛگٕس کۄس ہِش موڈ آف نیوٗٹرِشَن چھِ ہاوان؟ ہیٹروٹرافِکَس منٛز، HETERO، ہیٹروٹرافِک منٛز holozoic mode of nutrition. Holozoic mode of nutrition. مطلب گوٚو، یہِ چھُ تیٚلہِ ہاوان اِنجَسشَن، INGESTION۔ توٚرا فِکرِ؟ دوٚیِم، یہِ چھُ ہاوان ڈایجَسشَن، DIGESTION۔ ترٛیٚیِم، یہِ کیٛاہ چھُ ہاوان؟ ایبزارپشَن، ABSORBTION۔ یہِ کیٛاہ چھُ ہاوان؟ ایسِمِلیشَن، ASSIMILATION۔ تہٕ لاسٹلی، پوٗنٛژِم پویِنٛٹ چھُ ہاوان ایجیشَن، EGESTION۔ یِم چھِ processes of nutrition or stages of nutrition of human beings. Holozoic mode of nutrition چھُ آسان اِنسانَن منٛز۔ ہالوزویِک موڈ آف نیوٗٹرِشَن ییٚمِس منٛز تہِ آسہِ، تٔمِس منٛز چھِ یِم سٹیپٕس آسان ضروٗری۔ یعنی ہر کانٛہہ جاندار یُس ہالوزویِک آسہِ، سُہ چھُ ہاوان اِنجَسشَن، ڈایجَسشَن تہِ، ایبزارپشَن تہِ، ایسِمِلیشَن اور ایجیشَن۔ توٚرا فِکرِ؟ یِتھَے پٲٹھۍ چوٗنٛکہِ اِنسان تہِ چھُ ہاوان یہِ، وۄنۍ وٕچھو أمۍ سُنٛد گۄڈٕنیُک پویِنٛٹ، اِنجَسشَن۔ یا یِم سٲری پروسیسز یِم یہِ ہاوان چھُ، اَمہِ خٲطرٕ چھُ اللہ تعالیٰ ہَن تھوٚومُت اِنسانَس منٛز اَکھ سپریٹ سسٹم اَکھ۔ توٚرا فِکرِ؟ تَتھ چھِ وَنان digestive system. Digestive system. یعنی یہِ ہالوزویِک موڈ آف نیوٗٹرِشَن ہاونہٕ خٲطرٕ چھُ اللہ تعالیٰ ہَن أمِس کیٛاہ دیُتمُت؟ Digestive system. توٚرا فِکرِ؟ اَتھ ڈایجَسٹِو سسٹمَس منٛز چھِ الگ الگ آرگَنٕز۔ تِم آرگَنٕز چھِ سٲری پانہٕ ؤنۍ کوآرڈِنیٹلی، کوآپریٹلی کٲم کران، تہٕ اَتھ چھِ گژھان پروسیس آف ڈایجَسشَن۔ اَمہِ کِنۍ چھِ تَتھ وَنان ڈایجَسٹِو سسٹم۔ یعنی اللہ تعالیٰ ہَن یُس نظام تھوٚومُت چھُ اِنسانَس منٛز، ڈِفرنٛٹ آرگَنٕز چھِنَس تھٲومٕتۍ، یِم آرگَنٕز چھِ سٲری رٔلِتھ مِلِتھ کٲم کران، کرناوان پروسیس آف ڈایجَسشَن، یعنی اَتھ غذہَس شرٛۄپراوان۔ تہٕ اَمہِ کِنۍ چھِ تَتھ سسٹمَس کیٛاہ وَنان؟ Digestive system. یُس یہِ وۄنۍ ڈایجَسٹِو سسٹم چھُ، یہِ چھُ سٹارٹ گژھان فرام ماوُتھ تہٕ اینڈ گژھان eight anus. Eight anus. یعنی یورٕ چھُ یہِ شروٗع گژھان ٲسَس نِش، اینڈ چھُ گژھان ایٹ اینَس۔ توٚرا فِکرِ؟ Posterior most opening of the digestive canal. یُس یہِ سورُے ٹیوٗب لایک سٹرکچر چھُ اِنسانَس منٛز، اَتھ چھِ وَنان ایلِمنٹری کینال۔ کیٛاہ چھِ وَنان؟ Elementary canal. نَتہٕ چھِس وَنان ڈایجَسٹِو ٹریکٹ۔ کیٛاہ چھِس وَنان؟ Digestive tract. یا چھِس وَنان ڈایجَسٹِو ٹریکٹ، نَتہٕ چھِس وَنان ایلِمنٹری کینال۔ توٚرا فِکرِ؟ اَمِچ پروسیس کیٛاہ چھِ؟ ڈایجَسٹ کَرُن فُڈ۔ کیٛاہ کَرُن؟ ڈایجسٹ کَرُن۔ ییٚلہِ أسۍ وۄنۍ یِم سٲری سٹیجز مۄکلاوو پٔرِتھ، اَدٕ مۄکلاوو أسۍ پٔرِتھ کیٛاہ؟ ڈایجیشن اِن ہیوٗمَن بیٖنٛگٕس یا نیوٗٹرِشن اِن ہیوٗمَن بیٖنٛگٕس۔ وۄنۍ تُلو أسۍ گۄڈٕنیُک سٹیپ، اِنجَسشَن۔ کیٛاہ تُلو؟ اِنجَسشَن۔ یعنی اِنجَسشَن کِتھ پٲٹھۍ چھِ اِنسانَن منٛز گژھان۔ تَمہِ پَتہٕ چھُ تُلُن اَسہِ ڈایجیشن، پَتہٕ ایبزارپشن، پَتہٕ ایسِملیشن تہٕ پَتہٕ ایجیشن۔ ییٚلہِ أسۍ یِم سٲری سٹیپس مۄکلاوو پٔرِتھ، اَدٕ وَنو أسۍ اَسہِ ہسا پوٚر نیوٗٹرِشن اِن ہیوٗمَن بیٖنٛگٕس۔ توٚرا فِکرِ؟ اَہَن حظ۔ تھٲیِو سا نظر۔ یُس یہِ وۄنۍ نیوٗٹرِشن آسان چھُ، مےٚ ووٚن تۄہہِ اوترٕ تہِ، تِم سٲری سٹیپس یِم اکھ اِنسان تُلان چھُ پنُن غذا پانس برونٛٹھ کُن واتناونس تام، پتہٕ سُہ شرٛوپراونس تام، امہِ پتہٕ امہِ پٮ۪ٹھ ایسینشل نیوٗٹرینٹس حٲصِل کرنس تام تہٕ رفیج یا انڈایجسٹڈ فُڈ پننہِ جسمہٕ منٛز نٮ۪بر کڑنس تام، یِم سٲری پروسیسز، یِم سٲری عملہٕ چھِ یِوان کتھ منٛز؟ نیوٗٹرِشنس منٛز۔ کتھ منٛز؟ اِنسان سٕنٛدِس نیوٗٹرِشنس منٛز یُس وۄنۍ گۄڈٕنیُک سٹیپ ووٚن مےٚ، اِنجَسشَن۔ گۄڈٕنیُک کیٛاہ؟ اِنجَسشَن۔ اِنجَسشَن گوٚو اِنٹیک آف فُڈ۔ گۄڈٕنیُک سوال چھُ، یُس أسۍ غذا اَنان چھِ برونٛٹھ کُن، توٚرا فِکرِ؟ أسۍ چھِ بَتہٕ کھٮ۪وان، أسۍ چھِ چاے چٮ۪وان، أسۍ چھِ مٮ۪وٕ کھٮ۪وان۔ اگر فار ایٚگزامپٕل أسۍ بَتہٕ نِمو، أسۍ چھِنہ بَتہٕ کھٮ۪وان، یہِ بَتہٕ چھا ہنٛگتہٕ منٛگَے مےٚ برونٛٹھ کُن واتان کِنہٕ اَتھ چھِ مےٚ کینٛہہ محنت پٮ۪وان کَرٕنۍ؟ محنت۔ کیٛاہ محنت پٮ۪وان کَرٕنۍ؟ رَنُن گوٚو پَتہٕ لیٹر سٹیج، گۄڈٕ چھُنہ یہِ دٔستیاب کَرُن، پانَس ایٚویلیبٕل کَرُن۔ گۄڈٕ چھِ أسۍ زٔمیٖندٲری کَران، زٔمیٖن شیران، تَتھ چھِ تھل رُوان، تَتھ آب چھِنہ سٲری؟ پَتہٕ ہارویسٹِنٛگ کَران، پَتہٕ سُہ مٕنان، یہِ توٚمُل اَنان مٕنِتھ، توٚرا فِکرِ؟ گۄڈٕ چھۄمبان، پَتہٕ مٕنان، پَتہٕ اَنان گَرٕ، توٚرا فِکرِ؟ ہۄکھناوان، پَتہٕ چھِ یہِ لیٚجہِ تام واتان، اَدٕ چھِ پَتہٕ رَنان، توٚرا فِکرِ؟ اَمہِ پَتہٕ چھِ پَتہٕ أسۍ شیران، برونٛٹھ کُن پَلیٹَس پٮ۪ٹھ واتان، اَدٕ چھِ أسۍ یہِ کھٮ۪نَس لایق گژھان۔ یِم سٲری سٹیپس چھِ کَتھ منٛز یِوان؟ Directly or indirectly related to the nutrition of human beings. یِم کَتھ منٛز چھِ رِلیٹڈ؟ نیوٗٹرِشنَس سۭتۍ۔ اِنسان سٕنٛدِس نیوٗٹرِشنَس سۭتۍ چھِ یِم سٲری سٹیپس رِلیٹڈ۔ اگر نہٕ غذہٕچ اَسہِ ضوٚرَتھ آسہِ ہا، اَسہِ آسہِ ہا زٔمیٖندٲری کَرٕنۍ؟ یہِ آسہِ زٔمیٖندٲری کیٛازِ پٮ۪وان کَرٕنۍ؟ تاکہِ اَسہِ گوٚژھ یہِ غذا ایویلیبل آسُن۔ یعنی یِم سٲری سٹیپس کَتھ منٛز یِوان؟ نیوٗٹرِشنَس۔ اَمی لیکھان أسۍ نیوٗٹرِشنَس definition, sum total of all processes. چھِنہ لیکھان؟ سم ٹوٹل آف آل، یہِ سارے تِم کامہِ ییٚمہِ سۭتۍ یہِ غذا ایویلیبل گژھان چھُ، تِم کَتھ وَنان؟ نیوٗٹرِشن۔ وۄنۍ یُتھُے اَسہِ وۄنۍ یہِ برونٛٹھ کُن ووت، وۄنۍ کیٛاہ چھُ اَسہِ یہِ کھیوٚن؟ اَتھ کھٮ۪نَس، ٲسَس منٛز ترٛٲوِتھ پَتہٕ نٮ۪نٛگلاونَس چھِ وَنان اِنجَسشَن۔ کیٛاہ چھِ وَنان؟ اِنجَسشَن۔ وۄنۍ یۄس یہِ اِنجَسشَن چھےٚ، اِنجَسشَن چھُ گۄڈٕنٮ۪تھ گژھان سٹارٹ کَتٮ۪ن؟ ٲسَس نِش۔ وۄنۍ چھُ گۄڈٕنیُک پارٹ اَسہِ پَرُن کیٛاہ؟ ماوُتھ۔ توٚرا فِکرِ؟ یعنی intake of food into the digestive tract is called ingestion. کیٛاہ گوٚو یہِ؟ Intake of food into the digestive tract، یعنی ڈایجسٹِو ٹریکٹس منٛز گۄڈٕنِکۍ پھِرِ یہِ غذا ترٛاوناوُن، تَتھ کیٛاہ وَنان چھِ؟ سِمپلی اِنٹیک آف فُڈ کیٛاہ گوٚو؟ اِنجَسشَن۔ یُس یہِ اِنجَسشَن کران چھِ، اللہ تعالیٰ ہن چھِ اَسہِ اَتھٕ دِتمٕتۍ، باقین جاندارن چھُ آسان بدل موڈ۔ ایمیٖبس وٕچھ اَسہِ، تٔمۍ کٔرۍ یِم سیوڈوپوڈیا، تَمہِ سۭتۍ کٔرٕن اِنجَسشَن۔ مگر اللہ تعالیٰ ہن چھِ اَسہِ کیٛاہ دِتمٕتۍ؟ اَتھٕ۔ أسۍ چھِ اَتھٕ سۭتۍ تُلان یہِ بَتہٕ میوٚنٛڈ، ترٛاوان ٲسَس منٛز۔ ٲسَس منٛز ترٛاونہٕ پَتہٕ چھِ لاگان أسۍ اَتھ کیٛاہ؟ ژاپھ دِنۍ۔ توٚرا فِکرِ؟ وۄنۍ یُس یہِ ماوُتھ آسان چھِ، مگر تھٲیزیو سٲری مےٚ۔ ماوتھَس منٛز، ماوُتھ کیٛاہ چھِ أسۍ وَنان؟ یہِ ہسا چھِ anterior most opening of the digestive canal. یہِ کیٛاہ گٔیہِ؟ Anterior most opening of digestive canal, digestive. یُس یہِ ماوُتھ آسان چھِ، اَتھ منٛز چھِ آسان ٹیٖتھ، ٹنٛگ، چھا ٹھیٖک؟ یِم اَسہِ مدد کران چھِ کیٛاہ؟ یہِ غذا شرٛوپراونَس منٛز۔ کیٛاہ؟ گۄڈٕنیُک پویِنٛٹ چھُ وۄنۍ ٹیٖتھ۔ کیٛاہ چھُ گۄڈٕنیُک پویِنٛٹ؟ گۄڈٕ یُس یہِ ماوُتھ چھُ، یہِ چھُ آسان enclosed by two lips، یعنی اَتھ چھِ زٕ وٕٹھ تہِ آسان۔ Anterior most opening of the digestive canal enclosed by two lips, upper lip and lower lip. اَتھ أنٛدرٕ کَنہِ یۄس یہِ جاے ہٕنٛز آسان چھِ، اَتھ چھِ وَنان ماوُتھ یا بکل کیوِٹی، یا چھِس وَنان بکل۔ اَتھ بکل کیوِٹی یا ماوتھَس منٛز کیٛاہ ووٚن مےٚ، کُس کُس چیٖز چھُ آسان؟ ٹیٖتھ تہٕ ٹنٛگ۔ توٚرا فِکرِ؟ وۄنۍ نِمو أسۍ گۄڈٕنیُک پویِنٛٹ، ٹیٖتھ۔ یُتھُے ہسا أسۍ غذا کھٮ۪وان چھِ، اَتھ چھِ گۄڈٕنٮ۪تھٕے چِوِنٛگ یا گرٛاینٛڈِنٛگ کُم کران؟ ٹیٖتھ۔ یعنی گۄڈٕنٮ۪تھ یُتھُے ٲسَس منٛز غذا ترٛاوان چھِ، اَتھ چھِ گۄڈٕنٮ۪تھ لاگان ژاپھ دِنۍ کُم؟ دَنٛد۔ یعنی دَنٛدَن ہٕنٛز کٲم کیٛاہ چھِ تیٚلہِ؟ یہِ غذا ژاپھ۔ یِم یِم وۄنۍ دَنٛد چھِ، اس لیے چھِ آسان یِم کینٛژَن قٕسمَن۔ کیٛازِ؟ أسۍ یُتھُے غذا کھٮ۪وان چھِ، سُہ غذا چھُنہٕ اَکی قٕسمُک آسان کِہیٖنۍ۔ سُہ چھُ آسان واریاہَن قٕسمَن ہُنٛد۔ بَتہٕ میوٚنٛڈ چھِ أسۍ تُلان، ترٛاوان ٲسَس منٛز، أسۍ چھِ سُہ ژاپان پٔتمیو دَنٛدو سۭتۍ۔ کٕمو سۭتۍ؟ پٔتمیو دَنٛدو سۭتۍ۔ وۄنۍ چھُ اَسہِ ماز سیُن۔ ماز پھٔلِس چھِ أسۍ ژوٚپ کَڑان کٕمو دَنٛدو سۭتۍ؟ پٔتمیو دَنٛدو سۭتۍ۔ یعنی اس لیے چھِ اللہ تعالیٰ ہن الگ الگ کامیو خٲطرٕ تھٲومٕتۍ اِنسانَس الگ الگ دَنٛد۔ توٚرا فِکرِ؟ باقٕے کامیو خٲطرٕ چھِنہٕ تھٲومٕتۍ باقٕے دَنٛد۔ اس لیے یِم یِم وۄنۍ دَنٛد چھِ، یِم چھِنہٕ اَکی قٕسمٕکۍ آسان کِہیٖنۍ۔ یِم چھِ آسان ژورَن قٕسمَن ہٕنٛدۍ۔ کٔژَن قٕسمَن ہٕنٛدۍ؟ ژورَن۔ کَمہِ مۄکھٕ؟ کیٛازِکہِ أسۍ چھِنہٕ اَکی قٕسمُک غذا کھٮ۪وان کِہیٖنۍ۔ اَمہِ مۄکھٕ اللہ تعالیٰ ہن تھٲومٕتۍ اَسہِ الگ الگ قٕسمٕکۍ دَنٛد۔ توٚرا فِکرِ؟ اَہَن حظ۔ گۄڈٕنیُک پویِنٛٹ کیٛاہ چھُ؟ یعنی وۄنۍ کٔژَن قٕسمَن ہٕنٛدۍ ٹیٖتھ چھِ اَسہِ آسان؟ ژورَن۔ Four types of teeth. گۄڈٕنیُک اِنسِزٲرٕس، INCISORS۔ اِنسِزٲرٕس ٹیٖتھ گٔے بٕتھِ کَنِکۍ دَنٛد زٕ۔ یہِ چھِنہ بٕتھِ کَنۍ آسان یِم دَنٛد فلیٹ۔ یہِ چھِنہ بٕتھِ کَنۍ، یہِ مےٚ کُن وٕچھِو۔ یہِ گٔے یِم۔ یِم چھِ ژور آسان۔ بٔنمِس ؤٹِس منٛز ژور، ہیٚرمِس ؤٹِس منٛز ژور۔ چھا ٹھیٖک؟ اِنسِزٲرٕس کیٛاہ بٕتھِ کَنِکۍ دَنٛد، یِمو سۭتۍ أسۍ ژوٚپ یا کانٛہہ چیٖز رَٹان چھِ۔ دوٚیِم، کیناین، CANINE۔ یِمن اِنسِزٲرسن سۭتۍ سۭتۍ چھُ آسان اَکہِ اَندٕ پوینٹِڈ ٹِپہٕ وول اکھ اکھ دانہٕ۔ اکھ ییٚمہِ اَندٕ دٔچھنہِ طرفہٕ بۄنمِس ؤٹِس، أکے یہِ۔ برابر تیُتھُے دانہٕ یُس زیوٗٹھ دانہٕ آسان چھُ کٕمن؟ کارنِوورس اینِمٕلزن، یِم خٲلی مازٕے یوت کھٮ۪وان چھِ، مثلاً ہوٗن چھُ، بیور چھُ، سٕہہ چھُ، لاین چھُ، لیپٲڈ چھُ، یِمن چھا یہِ دانہٕ آسان زیوٗٹھ؟ تہٕ ییٚتٮ۪س آسان تِم زیٖٹھۍ دانہٕ زٕ، یِم کَمہِ خٲطرٕ چھِ لگان؟ ماز ژَٹنہٕ خٲطرٕ۔ ماز تَمہِ خٲطرٕ چھُ آسان کُس یہِ دانہٕ؟ کیناین۔ توٚرا فِکرِ؟ یعنی گۄڈٕنیُک ووٚن مےٚ اِنسِزٲرٕس، دوٚیِم کُس چھُس بہٕ وَنان؟ کیناین۔ یِتھَے پٲٹھۍ چھِ اَسہِ آسان ییٚمہِ اَندٕ تہِ اَکھ، کھوورِ اَندٕ تہِ تہٕ دٔچھنہِ اَندٕ تہِ، بۄنمِس ؤٹِس، ہیٚرمِس ؤٹِس تہِ، کھوورِ اَندٕ تہِ اَکھ تہٕ دٔچھنہِ اَندٕ تہِ۔ مطلب گوٚو کیناین کٔژ چھِ تیٚلہِ آسان؟ ژور۔ ژور حظ۔ اَمہِ پَتہٕ گوٚو ترٛیٚیِم قٕسٕم، تِمَن وَنان پرٛیمولٲرٕس۔ ژوٗرِم قٕسٕم گٔے مولٲرٕس۔ یِم پرٛیمولٲرٕس تہٕ مولٲرٕس، یِم چھِ لگان گرٛاینڈِنٛگ خٲطرٕ، یعنی پتہٕ ژاپنس، یعنی پیٖسنس۔ گرٛاینڈر چھِ ونان گرٛٹس۔ گرٛاینڈر کتھ ونان؟ گرٛٹ۔ یُس اَتھ پیٖسان چھُ، یتھ منٛز مکٲے، اوٹ پیٖسان چھِ أسۍ، پتہٕ اوٹ کڑان تتھ۔ یِتھے پٲٹھۍ یِمن پٔتمٮ۪ن دنٛدن تہِ ونان گرٛاینڈٲرٕس، پرٛیمولٲرٕس یا مولٲرٕس۔ مولٲرٕس۔ توٚرا فِکرِ؟ اہن حظ۔ کیٛازِ یِم چھِ گرٛاینڈِنٛگ، غذہس چھِ گرٛاینڈِنٛگ منٛز اَسہِ مدد کران۔ وۄنۍ کَرٕ بہٕ بیٚیہِ رِپیٖٹ۔ اِنسِزٲرٕس یا یِم سٲری دَنٛد چھِ، یِم چھِ arranged or fixed on two jaws۔ Jaws گٔے ؤٹۍ۔ ؤٹۍ۔ اَپَر جا تہٕ لووَر جا۔ یعنی اللہ تعالیٰ ہَن چھِ اِنسانَس منٛز تھٲومٕتۍ زٕ دَنٛدٕ ؤٹۍ۔ کیٛاہ چھِس تھٲومٕتۍ؟ زٕ دَنٛدٕ ؤٹۍ۔ اَکھ چھُ پٮ۪ٹھٕ، اَکھ چھُ بۄنہٕ۔ مگر ڈِوایڈِڈ اِنٹُو ٹوٗ ہاوٕز۔ دٔچھُن نٮ۪صٕف، کھووُر نٮ۪صٕف۔ بٔنِم تہِ۔ دٔچھُن نٮ۪صٕف، کھووُر نٮ۪صٕف۔ کیٛازِ؟ یِمن دٔچھنِس نٮ۪صفس منٛز تہٕ کھوورِس نٮ۪صفس منٛز چھِ یِمو منٛز ہر کانٛہہ قٕسٕم قٕسٕم دَنٛد آسان۔ دٔچھنِس نٮ۪صفس منٛز، گۄڈٕ تھٲیِو مےٚ کُن مغز، بٔنِم دَنٛد ووٚٹھ نِمو۔ کیٛاہ نِمو؟ بٔنِم۔ بٔنِم دَنٛد ووٚٹھ یُس چھُ، تَتھ دٔچھنِکِس نٮ۪صفس منٛز، مغز تھٲیِو سٲری مےٚ کُن، دٔچھنِس نٮ۪صفس منٛز چھِ اِنسِزٲرٕس زٕ۔ کٔژ؟ زٕ۔ کیناین اکھ۔ کیناین اکھ۔ پرٛیمولٲرٕس اکھ یا زٕ، یہِ چھُ سٹیج آف the ڈیولپمنٹس پٮ۪ٹھ آسان۔ زٕ تہٕ اکھ کٔژ گٔے؟ ترٛےٚ۔ ترٛےٚ۔ ترٛےٚ تہٕ زٕ کٔژ گٔے؟ پانٛژھ۔ پتہٕ چھِ مولٲرٕس آسان ترٛےٚ۔ مولٲرٕس کٔژ آسان؟ ترٛےٚ۔ کٔژ گٔے ٹوٹل؟ ٲٹھ۔ ٲٹھ۔ یِم چھِ أکِس فُلی ایڈلٹ ہیوٗمن بیٖنگس منٛز آسان۔ بہٕ کرٕ بیٚیہِ رِپیٖٹ۔ بٔنمہِ کِس أڑِس ہافس منٛز اِنسِزٲرٕس زٕ، زٕ۔ کیناین اکھ۔ اکھ، پرٛیمولٲرٕس زٕ۔ زٕ، مولٲرٕس ترٛےٚ۔ ترٛےٚ۔ کٔژ گٔے ٹوٹل؟ ٲٹھ۔ ٲٹھ۔ یعنی بٔنمہِ کِس أڑِس ہافس منٛز کٔژ گٔے؟ ٲٹھ۔ ٲٹھ۔ بٔنمہِ کِس کھوورِ اَندٕ کِس ہافس منٛز گٔے بیٚیہِ یِمے ٲٹھ۔ ٲٹھ تہٕ ٲٹھ کٔژ گٔے؟ 16۔ یِتھے پٲٹھۍ چھِ ہیٚرمِس اَکہِ اَندٕ ٲٹھ، بیٚکہِ اَندٕ ٲٹھ۔ کٔژ گٔے ہیٚرِ تہِ؟ 16۔ 16 تہٕ 16 کٔژ گٔے؟ 32۔ 32 دَنٛد چھِ آسان أکِس ایڈلٹ ہیوٗمن بیٖنگس منٛز۔ کٔمِس منٛز؟ Adult. Adult, fully developed, mature human being یُس آسہِ، تٔمِس چھِ کٔژ دَنٛد آسان؟ 32۔ 32۔ وۄنۍ یِم لۄکٕٹۍ بَچہٕ آسان چھِ، یِم وُنہِ انڈر ڈیولپِنگ آسان چھِ، یِم نہٕ فُلی ڈیولپڈ چھِ آسان کِہیٖنۍ۔ گۄڈٕنٮ۪تھ چھِ بَچَس آسان مُشکِلَن 20 دَنٛد۔ کٔژ چھِس آسان؟ 20۔ پَتہٕ چھِ in due course of time وارٕ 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 لاگان باقٕے باقٕے دَنٛد نیرٕنۍ۔ اس لیے چھُ ڈِپینڈ آسان سٹیج آف ڈیولپمنٹس پٮ۪ٹھ کٔمِس کۭتیاہ دَنٛد آسان۔ مگر یُتھُے یہِ فُلی ڈیولپ گژھان چھُ ہیوٗمن بیٖنگ یا بچہِ یا انسان، أمِس چھِ ٹوٹلس منٛز کٔژ دَنٛد آسان؟ 32۔ بٔنمِس ؤٹِس منٛز کٔژ؟ 16۔ ہیٚرمِس ؤٹِس منٛز کٔژ؟ 16۔ وۄنۍ ؤنِو مےٚ، اگر بٔنِم ووٚٹھ کرو کنسِڈر، بٔنمِس ؤٹِس منٛز کٔژ آسان اِنسِزٲرٕس؟ فُل ؤٹِس منٛز۔ اَکہِ اَندٕ چھِ زٕ، فُل ؤٹِس منٛز کٔژ آسان؟ ژور۔ ژور۔ آوا سمجھ؟ یہِ چھُ تھاوُن ارینجمنٹ آف ٹیٖتھ تھاوُن دٮ۪ماغس منٛز، اَتھ پٮ۪ٹھ چھُ اکثر اوبجیکٹِو یِوان۔ توٚرا فِکرِ؟ یعنی اِنسِزٲرٕس چھِ بٔنمِس ؤٹِس منٛز ژور، ژور۔ ہیٚرمِس ؤٹِس منٛز ژور۔ ژور۔ ٹوٹل کٔژ گٔے تیٚلہِ؟ ٲٹھ۔ ٲٹھ۔ کیناین کٔژ؟ بٔنمِس ؤٹِس منٛز زٕ۔ زٕ۔ ہیٚرمِس ؤٹِس منٛز زٕ۔ ٹوٹل کٔژ گٔے تیٚلہِ؟ ژور۔ ژور۔ پرٛیمولٲرٕس کٔژ؟ بٔنمِس ؤٹِس منٛز؟ ژور۔ ژور، شاباش۔ ہیٚرمِس ؤٹِس منٛز؟ ژور۔ تہٕ مولٲرٕس کٔژ؟ شےٚ۔ بٔنمِس ؤٹِس منٛز شےٚ، ہیٚرمِس ؤٹِس منٛز شےٚ۔ یہِ تھووا یاد؟ یہِ چھِ فُل فارمولا تھاوٕنۍ، اَتھ وَنان ٹیٖتھ فارمولا۔ کیٛاہ وَنان؟ Teeth formula. تۄہہِ کیٛاہ وَنان؟ Teeth formula. Complete. توٚرا فِکرِ؟ بہٕ تھاوو گراسَس منٛز لیکھِتھ۔ یعنی یہِ آسَن بٔنمِس ؤٹِس منٛز ژور، ہیٚرمِس ؤٹِس منٛز ژور، یعنی 4 + 4۔ یِم آسَن کیناین، 2 + 2۔ توٚروا فِکرِ؟ مطلب گوٚو، ہیٚرمِس ؤٹِس منٛز آسَن اِنسِزٲرٕس ژور، بٔنمِس ؤٹِس منٛز آسَن اِنسِزٲرٕس ژور۔ یِتھَے پٲٹھۍ گٔے پرٛیمولٲرٕس 2 + 2، یِم گٔے 3 + 3، یہِ گٔے ڈٮ۪نٹل فارمولا۔ ٹوٹلس منٛز کٔژ گٔے یِم تیٚلہِ؟ ٲٹھ تہٕ ژور، ژور تہٕ شےٚ۔ ٲٹھ ژور گٔے 12۔ یِم کیٛازِ گٔے کَمٕے؟ پرٛیمولرز چھِ ژور ژور۔ ژور ژور۔ ژور ژور۔ پرٛیمولرز کٔژ چھِ؟ ژور۔ ہُمے چھِ شےٚ۔ آ۔ ترٛےٚ ترٛےٚ۔ بنے ٹوٹل۔ 8 4 گٔے 12۔ 12 تہٕ 8 کٔژ گٔے؟ 6، 6 6 گٔے 12۔ یِم چھِ شےٚ شےٚ۔ أسۍ چھِنا پوٗرٕ لیکھان ؤٹِس منٛز؟ اہن حظ۔ اَسہِ ما لیوٚکھ اَکوے اَکوے سایڈ؟ اہن حظ۔ اَسہِ لیوٚکھ پوٗرٕ دَنٛد ووٚٹھ۔ توٚرا فِکرِ؟ ترٛٲیِو نظر۔ یعنی پرٛیمولرز آے 4 پلس 4 تہٕ مولرز گٔے 6 پلس 6۔ 4 4 گٔے 8، 6 6 کٔژ گٔے؟ 12۔ یِمے گٔے 32۔ 12 تہٕ 8 گٔے 20، 4 گٔے 24 تہٕ 8 کٔژ گٔے؟ 32 ٹیٖتھ۔ یِم چھِ آسان فُلی ایڈلٹ ہیوٗمن بیٖنٛگس منٛز۔ بیٚیہِ کَرٕ بہٕ رِپیٖٹ۔ یعنی اِنسِزٲرٕز چھِ 4 پلس 4۔ یہِ توٚروا فِکرِ؟ بۄنمِس ؤٹِس منٛز گٔے ژور، ہیٚرمِس ؤٹِس منٛز ژور۔ اَسہِ چھُنا فُل دَنٛد ووٚٹھ، اَسہِ ما چھُ وۄنۍ اَکوے اَکوے سایڈ کِہیٖنۍ۔ کیناین گٔے بۄنمِس ؤٹِس منٛز زٕ، ہیٚرمِس ؤٹِس منٛز زٕ۔ پرٛیمولرز گٔے بۄنمِس ؤٹِس منٛز ژور، زٕ اَکہِ اَندٕ، زٕ بیٚکہِ اَندٕ۔ اوٚتام نِیو اَسہِ اَکوے اَکوے سایڈ، چھا ٹھیٖک؟ تہٕ اَکہِ اَندٕ زٕ، بیٚکہِ اَندٕ زٕ گٔے نا ژور، یعنی بۄنمِس ؤٹِس منٛز ژور، ہیٚرمِس ؤٹِس منٛز پرٛیمولرز ژور۔ یِتھَے پٲٹھی مولرز گٔے شےٚ، اَکہِ اَندٕ ترٛےٚ، بیٚکہِ اَندٕ ترٛےٚ، ٹوٹل کٔژ گٔے؟ شےٚ۔ بۄنہٕ شےٚ، ہیٚرِ شےٚ۔ آوا سمجھ؟ اہن حظ۔ یِمے چھِ سمان 4 4 گٔے 8، 2 2 گٔے 4، 4 4 گٔے 8، 6 6 گٔے 12۔ 12 تہٕ 8 گٔے 20، 4 گٔے 24 تہٕ 8 گٔے 32۔ یعنی 32 ٹیٖتھ چھِ آسان أکِس ایڈلٹ ہیوٗمن بیٖنٛگس منٛز۔ چھا ٹھیٖک؟ اہن حظ۔ وۄنۍ یِم یِم ٹیٖتھ چھِ، یِم چھِ اَسہِ کران help in the mastication of food۔ میسٹِکیشن گوٚو ژاپُن۔ ژاپُن۔ میسٹِکیشن کیٛاہ گوٚو؟ ژاپُن۔ یعنی یُتھُے أسۍ غذا ٲسَس منٛز ترٛاوان چھِ، دَنٛدَن ہٕنٛز گۄڈٕنِچ کٲم کیٛاہ چھِ آسان؟ غذا ژاپُن۔ یۄس یہِ ژاپنٕچ کٲم چھا، یہِ چھا میکینِکل کٲم کِنہٕ یہِ چھِ کیمِکل کٲم؟ میکینِکل۔ شاباش، میکینِکل کٲم۔ اَمہِ کِنۍ چھِ اَتھ وَنان میکینِکل ڈایجیشن آف فُڈ۔ یعنی teeth help in the mechanical digestion of food۔ کِنہٕ یہِ چھِ کرناوان کیمِکل ڈایجیشن؟ نہ۔ ہیو، مہراج، یہِ چھا کرناوان کیمِکل ڈایجیشن؟ نہ۔ Mechanical digestion of food. یعنی یہِ چھُ برابر گرٛٹٕچ ہِش کٲم کران۔ یِتھ پٲٹھۍ گرٛٹہٕ چھِ میکینِکلی پیٖسان۔